ٲخِر، آفٹر آل۔ ٲخرس لوٚب أمۍ کُنٛز تہٕ درٛاو گرٕ۔ اکثر، جنرلی۔ اکثر چھُ یہِ صُبحن سُلی وۄتھان۔ اچانک، سڈنلی۔ اچانکن پیوٚو أمِس یاد زِ أمِس چھُ گرٕ سُلی واتُن۔ از، ٹُڈے۔ از چھُ أمِس وۄہر وود۔ آز کل، ناوَڈیز۔ آز کل چھُ شُرٮ۪ن موبایلُک تصرُف گوٚمُت۔ کٲلۍ کٮ۪تھ، ڈے آفٹر ٹُمارو۔ کٲلۍ کٮ۪تھ چھُ مےٚ دِلہِ ترُن۔ کر، وین۔ ژٕ کر یِکھ گرٕ واپس؟ کتہِ، ویر۔ ژٕ کتہِ پٮ۪ٹھ چھُکھ آمُت؟ کِتھ کٔنۍ، ہاو۔ ژےٚ کِتھ کٔنۍ چھے یہِ پتہ؟ گۄڈٕ، ایٹ فٔسٹ۔ گۄڈٕ کھٮ۪مو أسۍ بتہٕ، پتہٕ کرو أسۍ کتھ باتھ۔ ٲخِر، آفٹر آل۔ ٲخرس لوٚب أمۍ کُنٛز تہٕ درٛاو گرٕ۔ اکثر، جنرلی۔ اکثر چھُ یہِ صُبحن سُلی وۄتھان۔ اچانک، سڈنلی۔ اچانکن پیوٚو أمِس یاد زِ أمِس چھُ گرٕ سُلی واتُن۔ از، ٹُڈے۔ از چھُ أمِس وۄہر وود۔ آز کل، ناوَڈیز۔ آز کل چھُ شُرٮ۪ن موبایلُک تصرُف گوٚمُت۔ کٲلۍ کٮ۪تھ، ڈے آفٹر ٹُمارو۔ کٲلۍ کٮ۪تھ چھُ مےٚ دِلہِ ترُن۔ کر، وین۔ ژٕ کر یِکھ گرٕ واپس؟ کتہِ، ویر۔ ژٕ کتہِ پٮ۪ٹھ چھُکھ آمُت؟ کِتھ کٔنۍ، ہاو۔ ژےٚ کِتھ کٔنۍ چھے یہِ پتہ؟ گۄڈٕ، ایٹ فٔسٹ۔ گۄڈٕ کھٮ۪مو أسۍ بتہٕ، پتہٕ کرو أسۍ کتھ باتھ۔